أجيب دعوة الداع إذا دعان۔ ہتا ناد لاین والیا، ہتو دعا کرن والیا، ییٚلہِ ژٕ دعا چھُکھ کران، قبوٗل کرن وول چھُے پروردگار۔ رۄبا سٲنۍ منٛگہٕ منٛگہٕ کر قبوٗل۔ رۄبا سون دارٕ پارٕ کر قبوٗل۔ سانہِ وِرٕ گٔمژِ نایہِ دِ تار۔ سانٮ۪ن کبیٖرہ گۄنہن کر مغفرت۔ سانٮ۪ن صغیٖرہ گۄنہن کر مغفرت۔ سانٮ۪ن بیمارن کر شفا۔ سانٮ۪ن بیمارن کر رسیٖد۔ پروردگار، قرض دارن ہٕنٛدِس قرضس نکھٕ۔ کارٕبارٮ۪ن کر برکت، زمیٖندارن کر برکت، نانگارن کر برکت، طلبہ کرُکھ کامیاب، طالبات کرُکھ کامیاب، أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ فلسطین کِس نارس گُلزار، عالمِ اسلام کِس نارس گُلزار، مےٚ تہٕ حاضریٖنن ہٕنٛدِس نارس گُلزار۔ آمین یا رب العالمین۔ أجيب دعوة الداع إذا دعان۔ ہتا میانہِ بندہ، ییٚلہِ ژٕ ناد چھُکھ لایان، ییٚلہِ ژٕ اتھٕ زٕ چھُکھ کھڑا کران، ییٚلہِ ژٕ منٛگہٕ منٛگ چھُکھ کران میانہِ دربار، ژےٚ چھُے پٔزۍ پٲٹھۍ ناد بوزان پروردگار، ناد قبوٗل کران پروردگار۔ مگر سۭتۍ تھاو یاد، فليستجيبوا لي وليؤمنوا بي۔ اکھ گژھی میٛٲنی یوت پژھ روزٕنۍ، وۄمید روزٕنۍ، بیٚیہِ گژھکھ مے یوت منٛگن وول بنُن۔ یُتھ نہٕ غٲرس لایق ناد، یُتھ نہٕ پیغمبرس لایق ناد، یُتھ نہٕ ؤلِیس لایق ناد، یُتھ نہٕ کٲنٛسہِ تہِ صحابیس لایق ناد، یُتھ نہٕ کٲنٛسہِ ؤلِیس لایق ناد، یُتھ نہٕ کٲنٛسہِ قبرِ وٲلِس لایق ناد۔ فليستجيبوا لي، میٛٲنی یوت ٲسی کایناتس اندر پژھ، مے یوت منٛگکھ دعا، میانے یوت دربار کرکھ زارٕ پار۔ وليؤمنوا بي، مے یوت پٮ۪ٹھ آسی ایمان۔ ییٚلہِ کرٮ۪م قبوٗل، تیٚلہِ کرٮ۪م پروردگار۔ ییٚلہِ دِیَم تار، تیٚلہِ دِیَم پروردگار۔ ییٚلہِ دِیَم شفا، تیٚلہِ دِیَم پروردگار۔ ییٚلہِ ژٔلرایم غربت، تیٚلہِ ژٔلرایم پروردگار۔ ییٚلہِ کرٮ۪م یٲری، تیٚلہِ کرٮ۪م پروردگار۔ ییٚلہِ دِیَم اولاد، تیٚلہِ دِیَم پروردگار۔ ییٚلہِ دِیَم روزگار، تیٚلہِ دِیَم پروردگار۔ ییٚلہِ کرٮ۪م کامیاب، تیٚلہِ کرٮ۪م پروردگار۔ فليستجيبوا لي، مے یوت گژھکھ منگن وول آسُن، وليؤمنوا بي، مے یوت پٮ۪ٹھ گژھِ آسُن یقیٖن۔ اسہِ کیٛاہ کردار؟ عیاراں چھُ بیان، شاید ووٚن اوے علامہ اقبالن، دوٚپُن، گنوا دی ہم نے جو اسلاف سے میراث پائی تھی، گنوا دی ہم نے جو اسلاف سے میراث پائی تھی، ثریا سے زمیں پہ آسماں نے ہم کو دے مارا۔ ییٚلہِ یُتھ خاندار گوٚو ناپید، ییٚلہِ یِژھ خاندارِنۍ گٔے ناپید، ییٚلہِ نہٕ یُتھ خاندار چھُ نظرِ یِوان، ییٚلہِ نہٕ یِژھ خاندارِنۍ چھِ نظرِ یِوان، نتیٖجہٕ چھِ نیران، أسۍ پیٚیہِ آسمان پتھر، زٔمیٖنس پٮ۪ٹھ تہِ چھِنہٕ أسۍ کھڑا ہٮ۪کان روٗزِتھ۔ علامہ ونان دپان، حکومت کا تو کیا رونا کہ وہ ایک عارضی شے تھی، نہیں دنیا کے آئینِ مسلم سے کوئی چارہ۔ حکومت چھا یا نہ چھا، مگر کردارس چھُس بہٕ ودان۔ کتھ کردارس؟ مگر وہ علم کے موتی کتابیں اپنے آبا کی، مگر وہ علم کے موتی کتابیں اپنے آبا کی، جو دیکھے ان کو یورپ میں تو دل ہوتا ہے سی پارہ۔ ییٚلہِ بہٕ علم چھُس، ییٚلہِ بہٕ منہج چھُس، ییٚلہِ بہٕ کردار چھُس پننٮ۪ن اسلافن ہُنٛد وٕچھان، یہِ کردار ییٚلہِ غٲرو چھُ نیومُت وٕنکیٚنس ژوٗرِ، مےٚ چھُ دِل کھنجہِ کھنجہِ گژھان۔ أسۍ کوٚت وٲتۍ تہٕ أسۍ کتھنس ٲسۍ؟ خاندار کیُتھ اوس، خاندارِنۍ کِژھ ٲس؟ دوٚپنس، لڑٲے ژٕ وَن نہٕ کینٛہہ، پنُن مسلہٕ نِمو در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کتھ تھٲیزیو یاد، یہِ لگِوٕ بکار۔ دعونی ما ترکتکم، مےٚ ترٲیزیو یَلہٕ یوٚتام بہٕ تُہۍ یَلہٕ ترٛاوہو۔ مےٚ ٲسۍزیو نہٕ زیادٕ پرٛژھ پرٛژھ کران۔ فإنما أهلك من كان قبلكم بسؤالهم واختلافهم على الأنبياء۔ یاد ہسا تھٲیزیو، پٔتِم قوم گٔے وۄنۍ ہلاک زٕ وجہ، پٔتمٮ۪ن قومن ہلاک گژھنُک۔ إنما أهلك من كان قبلكم بسؤالهم۔ گۄڈٕنیُک وجہ چھُ پٔتمٮ۪ن قومن ہلاک گژھنُک، تِم ٲسۍ وۄنۍ زیادٕ پرٛژھ پرٛژھ کران۔ کیٛاہ ٲسۍ وۄنۍ کران؟ زیادٕ پرٛژھ پرٛژھ کران، زیادٕ سوال کران۔ واختلافهم أنبيائهم، بیٚیہِ چھُ تِہنٛدِ ہلاک گژھنُک دوٚیِم وجہ، تِمو کوٚروٕ پننٮ۪ن انبیاہن سۭتۍ اختلاف۔ مثلاً بہٕ دِمہٕ تۄہہِ اکھ مثال۔ وَإِذْ قَالَ مُوسَىٰ لِقَوْمِهِ يَا قَوْمِ إِنَّ اللَّهَ يَأْمُرُكُمْ أَن تَذْبَحُوا بَقَرَةً قَالَ أَتَتَّخِذُنَا هُزُوًا قَالَ أَعُوذُ بِاللَّهِ أَنْ أَكُونَ مِنَ الْجَاهِلِينَ۔ موسیٰ صٲبن ونیاو بنی اسرائیلس، رۄب چھُ دپان گاو کٔرِو ذبح، گاو کٔرِو۔ تِمو لوگُس تورٕ ونُن، یہِ کیٛاہ چھُکھ مخولا کران اسہِ، ٹھٹھٕ کران اسہِ سۭتۍ؟ فرمونکھ، قَالَ أَعُوذُ بِاللَّهِ أَنْ أَكُونَ مِنَ الْجَاهِلِينَ۔ بہٕ چھُس رۄبس منٛگان نجات، بہٕ گژھٕ نہٕ جٲہلن منٛز گژھُن شٲمِل۔ یہِ چھُ رۄب سُنٛد حُکم۔ پتہٕ ووٚنہس، قَالُوا ادْعُ لَنَا رَبَّكَ يُبَيِّن لَنَا مَا هِيَ۔ وۄنۍ وَن رۄبس، یہِ گاو کِژھ گژھِ؟ ہتا تۄہہِ وَنیٛا گاو کٔرِو ذبح، تۄہہِ ٲس گاو اَنٕنۍ تہٕ کَرٕنۍ۔ تِتھے پٲٹھۍ چھِ یتھ قومس از حالت، تِم سوال چھِ کران فیس بُکن پٮ۪ٹھ، واٹس ایپن پٮ۪ٹھ، یِتھ پٲٹھۍ فزیکلی اللہ تعالیٰ چھُ بہتر زانان۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: وإذا سألك عبادي عني فإني قريب أجيب دعوة الداع إذا دعان فليستجيبوا لي وليؤمنوا بي لعلهم يرشدون. وقال النبي صلى الله عليه وسلم: ليس شيء أكرم على الله من الدعاء. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم تقبل صيامنا وقيامنا وركوعنا وسجودنا وتلاوة القرآن. اللهم أخرجنا من الظلمات إلى النور. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم أحسن عاقبتنا في الأمور كلها، وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم احفظنا يا فياض من جميع البلايا والأمراض. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين، وذلل الكفر والكافرين، وذلل الكفر والكافرين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين. رحمة للعالمين، شاہ کونین السلام۔ رحمة للعالمين، شاہ کونین السلام۔ صادق الوعدس امینس، شاہ کونین السلام۔ صادق الوعدس امینس، شاہ کونین السلام۔ مقتدی یمی سٕنٛدۍ پیمبر سۭتۍ ہٮ۪تھ روح الامین۔ مقتدی یمی سٕنٛدۍ پیمبر سۭتۍ ہٮ۪تھ روح الامین۔ تس امام المرسلینس، شاہ کونین السلام۔ تس امام المرسلینس، شاہ کونین السلام۔ طائفچہِ، بدرٕچ، احدچہِ کتھ وۄتھان دِل چھُم پران۔ طائفچہِ، بدرٕچ تہٕ احدچہِ کتھ وۄتھان دِل چھُم پران۔ سرورس، سالارِ دینس، شاہ کونین السلام۔ سرورس، سالارِ دینس، شاہ کونین السلام۔ زیٖٹھ قرأت شب تہِ تنہٲیی تہٕ پاین ہُنٛد ورُم۔ عبدہ روشن جبینس، شاہ کونینس سلام۔ عبدہ روشن جبینس شاہ کونینس سلام۔ تا قیامت اسوہ تٔمۍ سُنٛد مولاہن منظور کوٚر۔ بہترو منٛز بہترینس شاہ کونینس سلام۔ بوٗٹھ شیرن ژھاوجن دۄد ہٮ۪وان تہٕ پلون ٹیپ دِنۍ۔ بوٗٹھ شیرن ژھاوجن دۄد ہٮ۪وان تہٕ پلون ٹیپ دِنۍ۔ بادشاہ حجرٕ نشینس شاہ کونینس سلام۔ بادشاہ حجرٕ نشینس شاہ کونینس سلام۔ رحمتاً للعالمینس شاہ کونینس سلام۔ صلی اللہ علیہ وسلم۔ حمد و ثنا اللہ تعالیٰ سٕنٛدِس ذاتِ اقدسس حق تہٕ سزاوار۔ درود و رحمت، درود و عظمت سارنٕے انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ماہ رمضان کِس دوٚیمِس جمعہس اندر چھِ أسۍ آز رۄب سٕنٛدِس دربارس اندر حٲضِر، ییٚمہِ رٮ۪تُک اکھ اکھ ژیوٗہ، اکھ اکھ ساعت، اکھ اکھ لمحہ چھُ عظیٖم تہٕ بابرکت۔ بیان آو کرنہٕ، آتاکم شہر مبارک، یہِ ہسا چھُ تۄہہِ پٮ۪ٹھ اکھ مبارک شہر ہر لحاظ۔ مبارک رٮ۪تھ، شہر گوٚو رٮ۪تھ، نعمتو لحاظ، صحت لحاظ، عباداتو لحاظ، صدقہٕ خیرات لحاظ، تلاوت قرآن کہِ اعتبار، ذکر و اذکار کہِ اعتبار، تمام فیوض و برکاتو ذریعہ چھُ مسلمان ماہ رمضان کیو لمحاتو لحظاتو سۭتۍ مالا مال سپدان۔ الحمدللہ۔ دۄہا بنیو۔ عرض کوٚر سیدنا ابو امامہ الباہلی رضی اللہ تعالیٰ عنہ، سنن نسائی تہٕ مسند احمد کہِ حوالہٕ۔ عرض کوٚرُن در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، مرنی بعمل ینفعنی اللہ بہ، مےٚ ؤنِو سُہ عمل یس بہٕ کرٕ، نفع دِیَم در دربار حضرت اللہ، ییٚمہِ ذٔریعہٕ نفع دِیَم پروردگار، سُہ عمل کٔرِو مےٚ باوت یا رسول اللہ صلی اللہ علیہ وسلم۔ مختلف طرقو چھُ یہِ حدیث آمُت۔ فرموس، علیک بالصیام، اگر یژھان چھُکھ نفع بخش عمل تھاو بہٕ پننہِ پانہٕ ذخیرے آخرت، توشے آخرت، تیٚلہِ چھے میٲنۍ وصیت، علیک بالصیام فانہ لا مثل لہ۔ تیٚلہِ تھٲیزِ روزدٲری، روزدٲری مقابل ہیٚکی نہٕ بیٚیہِ کانٛہہ عمل ٲسِتھ۔ روزدٲری چھے لامثال، بے مثال عمل۔ اتھ چھِ واریاہ درجہٕ در دربار حضرت اللہ۔ اڑٮ۪ن طرقن منٛز آمُت، مرنی بعمل یدخلنی الجنہ، ؤنِو مےٚ سُہ عمل ییٚمہِ ذٔریعہٕ بہٕ جنتس دٲخل ہٮ۪کہٕ گٔژھِتھ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ذٔریعہٕ بہٕ جنت ہٮ۪کہٕ زیٖنِتھ۔ فرموس، علیک بالصوم فانہ لا عدل لہ۔ تیٚلہِ تھٲیزِ روزدٲری، تیٚلہِ روٗزِ پنُن پان روزدار پیش کران۔ ییٚلہِ روزدر کردار ژٕ پیش کرکھ، اتھ کردارس مقابل ہیٚکہِ نہٕ بیٛاکھ کردار ٲسِتھ۔ یہِ چھُ افضل کردار، یہِ چھُ عظیٖم کردار۔ ییٚلہِ ژٕ روزدر روٗدُکھ، متفق علیہ حدیث مبارک، ابو ہریرہ رضی اللہ تعالیٰ عنہ راوی حدیث فرماوان، فرمو رسول اللہ صلی اللہ علیہ وسلم ہاو، تِمو فرمو، قال اللہ عز وجل، حدیث قدسی، رب ہسا چھُ ونان، کل عمل ابن آدم لہ، یس تہِ عمل اولاد آدم کران چھُ، نماز، حج، زکوٰۃ، ذکر و اذکار، صدقہ خیرات، تلاوت، کانٛہہ تہِ عمل یس کران چھُ، کل عمل ابن آدم لہ، پرٛٮ۪تھ کانٛہہ عمل چھُ اولاد آدمس پننہِ خٲطرٕ۔ سُہ کیٛاہ گوٚو؟ أسۍ چھِ پرٛٮ۪تھ کانٛہہ عمل کران رۄب رٲضۍ کرنہٕ خٲطرٕ، مگر حدیثن ووٚن، یس تہِ صیام بغٲر عمل چھِ، سۄ چھو تۄہہِ پننہِ خٲطرٕ۔ تمیُک مطلب گوٚو، اتھ اندر چھُ بیٚیہِ کٲنٛسہِ ہُنٛد شرکود آسُن لازم۔ نماز پٔرِو 10 وٕچھن، زکوٰۃ دِیِو بیٚیہِ کٲنٛسہِ سۭتۍ چھُ تعلق، صدقہٕ خیرات کٔرِو بیٚیہِ کٲنٛسہِ سۭتۍ چھُ تعلق، تلاوت کٔرِو 10 بوزن چٲنۍ آواز، نفل پٔرِو مول موج وٕچھی، بیٚیہِ کانٛہہ وٕچھی، مگر الا الصیام، ماہ رمضان بغٲر، روزدٲری بغٲر۔ کیازِ؟ کیٛاہ پتہ؟ أکۍ انسانن کھیوٚو سحر، کٕہٕنۍ چھُس نہٕ وٕچھان، بغیر ذاتِ پاکِ حضرت اللہ۔ یہِ ہیٚکہِ ژوٗرِ کھٮ۪تھ تہِ، چٮ۪تھ تہِ، مگر أمِس چھُ کُس تام تصور غٲلب۔ یہِ چھُنہٕ باتھ روٗمس اندر تہِ ہٮ۪کان تریشہِ دام چٮ۪تھ، یہِ چھُنہٕ نٮ۪برٕ کنہِ تہِ ہٮ۪کان کھٮ۪تھ تہٕ چٮ۪تھ، یہِ چھُنہٕ کُنُے زوٚن تہِ ہٮ۪کان کھٮ۪تھ تہٕ چٮ۪تھ۔ کیازِ؟ أمِس چھِ پتہ، ان اللہ کان علیکم رقیبا، مےٚ چھُ پرٛٮ۪تھ جایہِ نگرٲنی کٔرِتھ، نظر تھٲوِتھ ذاتِ پاکِ حضرت اللہ۔ ییٚلہِ یہِ یُتھ راز چھُ یہِ صیام، ییٚلہِ یہِ یُتھ راز چھُ یہِ روزدٲری، فانہ لی، یہِ چھِ پزے میانہِ خٲطرٕ، وانا اجزی بہ، بیٚیہِ چھِ امیُک اجر پانے دِنہٕ وول پروردگار۔ یاد تھٲیزیو کتھ، یہِ چھُ شارحین حدیثو دۄیو طرقو اسہِ تام واتنومُت۔ دپان دۄیو طریقو یی یہِ حدیث پرنہٕ۔ فرمووُکھ، ماہ رمضان چہِ روزٕ یا باقٕے روزٕ، یِم چھِ میانہِ خٲطرٕ، فانہ لی، یِم روزدٲری چھِ میانہِ خٲطرٕ، وانا اجزی بہ تہِ چھُ آمُت، وانا اجزی بہ، وانا اجزی بہ، یعنی امیُک اجر چھُ پانے پروردگار، امیُک اجر چھُ پانے رب العالمین۔ ییٚلہِ بندٕ تھایہِ روزٕ، أمِس میلہِ رب العالمین۔ ییٚمِس بندس رب میوٗل، تسٕنٛز رضامندی، تسٕنٛز خوشنوٗدی، تسُنٛد رُت آسُن گوٚو أمِس حٲصِل۔ اللہ تعالیٰ گوٚو أمِس رٲضۍ، امہِ پتہٕ چھُنہٕ أمِس بیٚیہِ کانٛہہ نعمت ضروٗرت۔ رب چھُس فرماوان، روزٕ تھایتھ میانہِ خٲطرٕ، اجر دِمے بہٕ پانے، اجر چھُے پانے ذاتِ پاکِ حضرت اللہ۔ کیازِ؟ یترک طعامہ وشرابہ وشہوتہ من اجلی۔ بندٕ چھُ میانہِ خٲطرٕ کھیوٚن تہِ ترٛاوان، بندٕ چھُ میانہِ خٲطرٕ چیوٚن تہِ ترٛاوان، بندٕ چھُ میانہِ خٲطرٕ نفسٲنی خوٲہِشاتن پٮ۪ٹھ ضبط کران، کنٹرول کران۔ ییٚلہِ میانہِ خٲطرٕ، تیٚلہِ دِیَس پانے اجر ذاتِ پاکِ حضرت اللہ۔ کوٗتاہ اجر؟ متعین ہٮ۪کو نہٕ کٔرِتھ کینٛہہ، مقرر ہٮ۪کو نہٕ کٔرِتھ۔ یہِ تۄہہِ وننہٕ چھُ یِوان، آز چھُو نفلس فرضٕچ مٔزوٗرۍ، فرضس 70 فرضن ہٕنٛز مٔزوٗرۍ۔ یہِ حدیث چھُو نہٕ محدثینن نزدیٖک اُتران۔ امیُک اجر چھُو نہٕ متعین تہٕ مقرر، امیُک اجر چھُ ان گِنت، لاتعداد۔ أکِس فرضس ہیٚکہِ 70,000، 700، 7 لچھن، 7 کرورن ہُنٛد اجر تہِ بخشِتھ ذاتِ پاکِ حضرت اللہ۔ متعین آو نہٕ اجر کرنہٕ، مقرر آو نہٕ اجر کرنہٕ۔ بخاری شریف کہِ حوالہٕ، ابو داؤد کہِ حوالہٕ، ییٚمہِ ؤری حج سپُد جناب محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد، فرض گژھنہٕ پتہٕ ییٚلہِ حج کوٚرُکھ، تتھ چھِ ونان حجۃ الوداع یا حجۃ الوداع۔ ییٚلہِ پیغمبر کریم صلی اللہ علیہ وسلمو حجُک سفر کوٚر، ساروٕے مسلمانو کوٚر پننہِ جایہِ ارادٕ، أسۍ تہِ گژھو أتھۍ حجس منٛز شٲمِل، کیازِ امیر الحجاج چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ساروٕے کٔر کوٗشش، أسۍ تہِ کرو سفر با محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ خاتوٗن ؤژھ پننِس خاوندس۔ خاتوٗنہِ ہٕنٛز کُنیت چھُ اُمہِ سِنان، اُمہِ سِنان رضی اللہ تعالی عنہا۔ فقالت امرأة لزوجها احججني مع رسول الله، احججني مع رسول الله صلى الله عليه وسلم على جملك۔ اے میانہِ سرتاج، بہٕ تہِ چھَس یژھان چانہِ سوارِ پٮ۪ٹھ سوار گژھُن، بہٕ تہِ چھَس یژھان حج کرُن با محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ تہِ کوٚرُتھ ارادٕ، مگر مےٚ تہِ نہِ سۭتۍ، مےٚ تہِ تُل پانس سۭتۍ۔ کیازِ؟ حجُک امیر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فقال ما عندي ما أحجك عليه، ما أحجك عليه۔ ژٕ ہیٚککھ نہٕ سانہِ سوارِ سۭتۍ اسہِ سۭتۍ حج کٔرِتھ، کیازِ اتھ سوارِ پٮ۪ٹھ چھِ آلریڈی زٕ مٲلۍ پٔتھٕر، نیٚچی تہِ کوٚر ارادٕ، مٲلۍ تہِ کوٚر ارادٕ۔ سوٲرۍ ہیٚکہِ نہٕ، یہِ اوٗنٹ ہیٚکہِ نہٕ ترٛٮ۪ن نفرن، لہذا ہیٚککھ نہٕ ژٕ سانہِ سوارِ سۭتۍ حج کٔرِتھ۔ أمۍ ووٚنُس یورٕ، کٔمۍ؟ خاندارنہِ۔ دوٚپنس، قالت احججني على جملك فلان۔ اسے رۄبن چھِ زٕ سوارِ دِژمٕژ، زٕ اوٗنٹ دِتمٕتۍ، تُہۍ زٕ مٲلۍ پوٚتُر کھٔسِو أکِس اوٗنٹس، بہٕ تہِ گژھٕ تۄہے سۭتۍ سفر کرن، بہٕ کھسہٕ بیٚیِس اوٗنٹس۔ بہٕ کھسہٕ بیٚیِس اوٗنٹس، بیٛاکھ سوٲرۍ تہِ چھِ اسہِ۔ قال ذلك حبس في سبيل الله عز وجل۔ اے میٲنۍ زوجہ، ژےٚ چھُے نا معلوم، سۄ سوٲرۍ چھِ فی سبیل اللہ کرنہٕ آمٕژ، سۄ سوٲرۍ ہیٚکہِ نہٕ حج خٲطرٕ استعمال گٔژھِتھ، سۄ سوٲرۍ گژھِ صرف استعمال ییٚلہِ مُجٲہِدس ضروٗرت پیٚیہِ، ییٚلہِ فی سبیل اللہ ضروٗرت پیٚیہِ۔ کٲنٛسہِ نفرس آسہِ نہٕ سوٲرۍ اسلام چہِ سربلندی خٲطرٕ، یِہوٚے ہیٚکہِ اتھ سوارِ پٮ۪ٹھ سوار سپدِتھ۔ یہِ سوٲرۍ ہیٚککھ نہٕ ژٕ حج کہِ سفرٕ خٲطرٕ استعمال۔ یہِ سوٲرۍ چھِ کٔرمٕژ مےٚ فی سبیل اللہ۔ خاندارِنۍ وٕچھ کیٛاہ ٲس۔ دوٚپنس، یوٚتام مےٚ چھُ علم، اگر حج خٲطرٕ یہِ سوٲرۍ کرہون استعمال، یہِ تہِ چھِ فی سبیل اللہس اندر، یہِ تہِ چھِ فی سبیل اللہس اندر، یہِ چھَنہٕ امہِ نٮ۪بر۔ خاوندن دوٚپُس، بہٕ مانہٕ نہٕ چون استدلال۔ خاندارِنۍ چھَس وَنان، بہٕ تہِ مانہٕ نہٕ چون کینٛہہ۔ ژٕ چھُکھ دَپان، یہِ سوٲرۍ گژھِ صرف تٔمۍ سٕنٛدِ خٲطرٕ، یُس اسلام چہِ سربلندی خٲطرٕ نیرِ۔ بہٕ چھُسے وَنان، اگر حج خٲطرٕ یہِ سوٲرۍ کرہون استعمال، یہِ تہِ چھِ فی سبیل اللہ۔ دۄن بٲژن گوٚو۔ خاندارِنۍ چھَس وَنان، بہٕ مانہٕ نہٕ چون استدلال۔ خاندار چھُس وَنان، بہٕ مانہٕ نہٕ چون استدلال۔ دوٚپنَس، وۄنۍ کَتھ چھِ لڑٲے ژوٗرِ؟ اختلاف گوٚو، اختلافس کرِ حل محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے چھُ منہج، چھُنہ؟ فَإِن تَنَازَعْتُمْ فِي شَيْءٍ فَرُدُّوهُ إِلَى اللَّهِ وَرَسُولِهِ إِن كُنتُمْ تُؤْمِنُونَ بِاللَّهِ وَالْيَوْمِ الْآخِرِ ذَلِكَ خَيْرٌ وَأَحْسَنُ تَأْوِيلًا۔ میانیو بندو، ییٚلہِ تۄہہِ کُنہِ چیٖزس منٛز گژھِ اختلاف، زٕ مٲلۍ پٔتھٕر چھا، زٕ بٲژ چھا، زٕ ہمساے چھا، زٕ عٲلِم چھا، زٕ مقتدی چھا، زٕ قاری چھا، زٕ واعظ چھا، زٕ مبلغ چھا، زٕ مسلمان چھا، ییٚلہِ تۄہہِ اختلاف گژھِ، ژٕ دِکھ اکھ دلیٖل، یہِ دِ بیٛاکھ دلیٖل، تُہۍ کوٚت گٔژھِو؟ فَإِن تَنَازَعْتُمْ فِي شَيْءٍ فَرُدُّوهُ إِلَى اللَّهِ وَرَسُولِهِ إِن كُنتُمْ تُؤْمِنُونَ بِاللَّهِ وَالْيَوْمِ الْآخِرِ، وَالْيَوْمِ الْآخِرِ۔ ییٚلہِ تۄہہِ کُنہِ چیٖزس منٛز گژھِ اختلاف، تُہۍ ٲسۍزیو رجوع کران رۄبس کُن، بیٚیہِ تسٕنٛدِس رسوٗلس کُن صلی اللہ علیہ وسلم۔ مگر کُس کرِ یہِ کردار پیش؟ إِن كُنتُمْ تُؤْمِنُونَ بِاللَّهِ وَالْيَوْمِ الْآخِرِ۔ یہِ کردار کرِ سُہ پیش، اگر تُہۍ پزے ٲسِو تھاوان رب العالمینس پٮ۪ٹھ ایمان، اگر تُہۍ پزے ٲسِو تھاوان آخرت کِس دۄہس پٮ۪ٹھ ایمان۔ ذَلِكَ خَيْرٌ۔ خیر، یِہوٚے کردار چھُ بہتر، وأحسن تأویلا، یِہوٚے کردار چھُ باعتبارِ وۄمید بہتر، باعتبارِ توقع بہتر۔ أتھۍ کردارس دیٖوٕ رٕژ مٔزوٗرۍ ذاتِ پاکہِ حضرت اللہ۔ لڑٲے کٔرۍزیو نہٕ پانہٕ ؤنۍ کینٛہہ، قرآنس پرٛژھزیو، حدیثس پرٛژھزیو، یہِ قرآن ونِوٕ، یہِ حدیث ونہِ نہٕ، تہِ کٔرۍزیو قبوٗل، تہِ کٔرۍزیو قبوٗل۔ کیازِ؟ تُہۍ چھِو نہٕ اتھارٹی کینٛہہ، اتھارٹی چھُ رۄب سُنٛد کلام، اتھارٹی چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دۄن بٲژن گوٚو اختلاف۔ کتھ پٮ۪ٹھ گوٚو اختلاف؟ مسلہٕ بیان کرنس منٛز۔ از کتھ پٮ۪ٹھ چھُ اختلاف؟ تہِ چھو تۄہہِ پتہٕے۔ تُہۍ وٕچھِو زٕ بٲژ کۭتیاہ زانن وٲلۍ چھِ ٲسمٕتۍ۔ دۄن بٲژن کیٛاہ کردار چھُ اوسمُت؟ اسہِ کیٛاہ کردار؟ عیاراں چہِ بیان۔ شاید ووٚن اوے علامہ اقبالن، دوٚپُن، گنوا دی ہم نے جو اسلاف سے میراث پائی تھی، گنوا دی ہم نے جو اسلاف سے میراث پائی تھی، ثریا سے زمیں پہ آسماں نے ہم کو دے مارا۔ ییٚلہِ یُتھ خاندار گوٚو ناپید، ییٚلہِ یِژھ خاندارِنۍ گٔے ناپید، ییٚلہِ نہٕ یُتھ خاندار چھُ نظرِ یِوان، ییٚلہِ نہٕ یِژھ خاندارِنۍ چھِ نظرِ یِوان، نتیٖجہٕ چھِ نیران، أسۍ پیٚیہِ آسمان پتھر، زٔمیٖنس پٮ۪ٹھ تہِ چھِنہٕ أسۍ کھڑا ہٮ۪کان روٗزِتھ۔ علامہ ونان دپان، حکومت کا تو کیا رونا کہ وہ ایک عارضی شے تھی، نہیں دنیا کے آئینِ مسلم سے کوئی چارہ۔ حکومت چھا یا نہ چھا، مگر کردارس چھُس بہٕ ودان۔ کتھ کردارس؟ مگر وہ علم کے موتی کتابیں اپنے آبا کی، مگر وہ علم کے موتی کتابیں اپنے آبا کی، جو دیکھے ان کو یورپ میں تو دل ہوتا ہے سی پارہ۔ ییٚلہِ بہٕ علم چھُس، ییٚلہِ بہٕ منہج چھُس، ییٚلہِ بہٕ کردار چھُس پننٮ۪ن اسلافن ہُنٛد وٕچھان، یہِ کردار ییٚلہِ غٲرو چھُ نیومُت وٕنکیٚنس ژوٗرِ، مےٚ چھُ دِل کھنجہِ کھنجہِ گژھان۔ أسۍ کوٚت وٲتۍ تہٕ أسۍ کتھنس ٲسۍ؟ خاندار کیُتھ اوس، خاندارِنۍ کِژھ ٲس؟ دوٚپنس، لڑٲے ژٕ وَنہٕ کینٛہہ، پنُن مسلہٕ نِمو در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو خاندار۔ أسۍ حض گوٚو دۄن بٲژن اختلاف۔ سوارِ چھِ زٕ، حج چھُ کرُن، أکِس پٮ۪ٹھ چھِ نیٚچوٗ تہٕ مول۔ بیٛاکھ سوٲرۍ چھِ، سۄ چھِ مےٚ کٔرمٕژ فی سبیل اللہ۔ خاندارِنۍ چھِ دپان، بہٕ کھسہٕ تٔمِس سوارِ پٮ۪ٹھ، یہِ گژھِ حجُک سفر، یہِ تہِ چھُ فی سبیل اللہ۔ مےٚ ووٚنمَس، یہِ گژھِ نہٕ فی سبیل اللہ سفر چانہِ خٲطرٕ صحیح کینٛہہ۔ اَسہِ ؤنِو حض مسلس جواب۔ أما إنك لو أحججتها عليه كان في سبيل الله تعالى۔ اے خاندار، یہِ خاندارنہِ چھُے ووٚنمُت، تٔتھۍ سۭتۍ چھُے فتویٰ محمد رسول اللہ صلی اللہ علیہ وسلم۔ خاندارنہِ چھُے پوٚز ووٚنمُت، اگر أسۍ سفر کرو امہِ سوارِ پٮ۪ٹھ، یہِ تہِ مُجرا فی سبیل اللہ۔ خاندارنہِ ہُنٛدُے علم چھُ چانہِ کھۄتہٕ زیادٕ، خاندارنہِ ہُنٛدُے ونُن چھُ چانہِ کھۄتہٕ صحیح۔ أتھۍ مشورس سۭتۍ چھُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ خاندارن ووٚن، وۄنۍ چھُ مےٚ خاندارنہِ ووٚنمُت دوٚیِم سوال تہِ۔ کٔژِم سوال؟ وۄنۍ اگر نہٕ ییٚمہِ ؤریہِ کٲنٛسہِ طاقت گوٚو تۄہہِ سۭتۍ حج کرنُک، کانٛہہ عمل چھا سُہ یتھ عملہِ مٔزوٗرۍ چھِ زن کوٚرُن حج با محمد رسول اللہ صلی اللہ علیہ وسلم؟ ما يعدل حجة معك، ما يعدل حجة معك۔ مےٚ ؤنِو تِژھ کانٛہہ عمل، بہٕ کرٕ سۄ عملہِ اندر، اجر میلم تیوٗت زن کوٚرُم حج پننِس روحٲنی مٲلِس سۭتۍ جناب محمد رسول اللہ صلی اللہ علیہ۔ خاندارِنۍ کٔمِس چھِ وَنان؟ کوریو یاد ہسا تھٲیزیو، ماجو یاد ہسا تھٲیزیو، ہمشیرو یاد ہسا تھٲیزیو۔ ییٚلہِ خاوندن ووٚن یہِ دوٚیِم سوال، راوی کرن بیان، آپ صلی اللہ علیہ وسلم کھل اٹھے، آپ صلی اللہ علیہ وسلم بہت خوش ہوئے، آپ صلی اللہ علیہ وسلم کی خوشی کا انتہا نہ رہا۔ فرماوان تیوٗت گوٚو خۄش محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ سوال بوزنہٕ پتہٕ ووٚننس، اے ابو سنان، ولہٕ بہٕ ونے اتھ سوالس جواب، مگر جواب بوزنہٕ برونٛٹھ بوز، میانہِ طرفہٕ نیٖزِ پننہِ خاندارنہِ سلام۔ میانہِ طرفہٕ نیٖزِ یِژھِ خاتوٗنہِ سلام۔ نبی سلام چھُ سوزان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ بوز جواب۔ یہِ کۭژاہ زانن واجِنۍ، أمِس کوٗتاہ دِماغ، أمِس کوٗتاہ فہمِ دیٖن۔ یہِ کم سوال کران؟ اسہِ ییٚلہِ سوال کٔرۍ تہِ، اسہِ کیٛاہ کوٚر؟ اسہِ تُل فتنہٕ تہٕ فساد۔ اسہِ اوس صرف غرض مولوی کرہون ڈِفیم۔ اسہِ اوس غرض مجموعس اندر تُلو فتنہٕ تہٕ فساد۔ سانٮ۪ن سوالن چھُنہٕ نہ ہوٚٹ آسان، نہ لوٚٹ آسان۔ اوے فرمو جناب محمد رسول اللہ، فرمووُکھ، "دعونی ما ترکتکم۔" کتھ تھٲیزیو یاد، یہِ لگِوٕ بکار۔ "دعونی ما ترکتکم۔" مےٚ ترٲیزیو یلہٕ یوٚتام بہٕ تُہۍ یلہٕ ترٛاوہو۔ مےٚ ٲسۍزیو نہٕ زیادٕ پرٛژھ پرٛژھ کران۔ "فإنما أهلك من كان قبلكم بسؤالهم واختلافهم على الأنبياء۔" یاد ہسا تھٲیزیو، پٔتِم قوم گٔے وۄنۍ ہلاک زٕ وجہ، پٔتمٮ۪ن قومن ہلاک گژھنُک۔ "إنما أهلك من كان قبلكم بسؤالهم۔" گۄڈٕنیُک وجہ چھُ پٔتمٮ۪ن قومن ہلاک گژھنُک، تِم ٲسۍ وۄنۍ زیادٕ پرٛژھ پرٛژھ کران۔ کیٛاہ ٲسۍ وۄنۍ کران؟ زیادٕ پرٛژھ پرٛژھ کران، زیادٕ سوال کران۔ "واختلافهم أنبيائهم"، بیٚیہِ چھُ تِہنٛدِ ہلاک گژھنُک دوٚیِم وجہ، تِمو کوٚروٕ پننٮ۪ن انبیاہن سۭتۍ اختلاف۔ مثلاً بہٕ دِمہٕ تۄہہِ اکھ مثال۔ "وَإِذْ قَالَ مُوسَىٰ لِقَوْمِهِ يَا قَوْمِ إِنَّ اللَّهَ يَأْمُرُكُمْ أَن تَذْبَحُوا بَقَرَةً قَالَ أَتَتَّخِذُنَا هُزُوًا قَالَ أَعُوذُ بِاللَّهِ أَنْ أَكُونَ مِنَ الْجَاهِلِينَ۔" موسیٰ صٲبن ونیاو بنی اسرائیلس، رۄب چھُ دپان گاو کٔرِو ذبح، گاو کٔرِو۔ تِمو لوگُس تورٕ ونُن، یہِ کیٛاہ چھُکھ مخولا کران اَسہِ، ٹھٹھٕ کران اَسہِ سۭتۍ؟ فرمونکھ، "قَالَ أَعُوذُ بِاللَّهِ أَنْ أَكُونَ مِنَ الْجَاهِلِينَ۔" بہٕ چھُس رۄبس منٛگان نجات، بہٕ گژھٕ نہٕ جٲہلن منٛز گژھُن شٲمِل۔ یہِ چھُ رۄب سُنٛد حُکم۔ پتہٕ ووٚنہس، "قَالُوا ادْعُ لَنَا رَبَّكَ يُبَيِّن لَنَا مَا هِيَ۔" وۄنۍ وَن رۄبس، یہِ گاو کِژھ گژھِ؟ ہتا تۄہہِ وَنیٛا گاو کٔرِو ذبح، تۄہہِ ٲس گاو اَنٕنۍ تہٕ کَرٕنۍ۔ تِتھے پٲٹھۍ چھِ یتھ قومس از حالت، تِم سوال چھِ کران فیس بُکن پٮ۪ٹھ، واٹس ایپن پٮ۪ٹھ، یِتھ پٲٹھۍ فزیکلی اللہ تعالیٰ چھُ بہتر زانان۔ وٕچھ سوال کیٛاہ گوٚو؟ فرمونس، یِژھِ سوال کرن واجنہِ نیٖزِ میانہِ طرفہٕ سلام۔ سلام سوزن وول چھُ محمد رسول اللہ۔ وَأَخْبَرَهَا أَنَّهَا يَعْدِلُ حَجَّةً مَعِيَ، یعنی عُمْرَةً فِي رَمَضَانَ۔ أمِس خاندارنہِ نیٖزِ جواب، دٔپزٮ۪س، آ، اکھ عمل چھُ، اگر نہٕ ییٚمہِ ؤری مےٚ سۭتۍ کٲنٛسہِ میلہِ حج کرنُک طاقت، آ، سُہ کرِ رمضانس اندر عمرہ، زن کوٚرُن حج با محمد رسول اللہ۔ ماہ رمضانس منٛز یُس عمرہ کرِ، اجر و ثواب چھُس تیوٗتاہ، زن کوٚرُن حج با محمد رسول اللہ صلی اللہ علیہ وسلم۔ الہی آسہِ نا ساعتِ اجابت۔ دُہُک رٮ۪تھے چھُ، أسۍ تہِ کرہو زارٕ پار۔ دپوس، الہی آسہِ نا ساعتِ اجابت، مکس کُن نیرہا بہرِ زیارت، مکس کُن نیرہا بہرِ زیارت، أچھن شہجار میلم تور وٲتِتھ، دِلٕچ دُبراے ژلہم ہجر ڈیٖشِتھ۔ ییٚلہِ یہِ یوٗتاہ عظیٖم رٮ۪تھ چھُ، تیٚلہِ کوٗتاہ پزِ حساس روزُن مُسلمانس، چالاک روزُن مُسلمانس، ایکٹیویٹ روزُن مُسلمانس، فطین تہٕ ذہین روزُن مُسلمانس، ییٚمہِ رٮ۪تُک اکھ اکھ لمحہ، اکھ اکھ سیکنڈ قۭمتی زانُن۔ ضایع نہٕ کرُن۔ تلاوت، صدقہٕ خیرات، ذکر و اذکار، اور یتھ اندر چھِ اکھ اہم عمل، سُہ گوٚو دعا۔ بار بار منٛگ منٛگ کرٕنۍ، ظہر پٔرِتھ، عصر پٔرِتھ، افطار برونٛٹھ، راتھ کیُتھ، تراویح ہٕنٛزن دۄن رکٲژن درمیان، ژورن رکٲژن درمیان دعا کرُن در دربارِ حضرت اللہ۔ ییٚتہِ یتھ وننہٕ چھُ یِوان شہر القرآن، ییٚتہِ یتھ وننہٕ چھُ یِوان شہر الصیام، ییٚتہِ یتھ وننہٕ چھُ یِوان شہر المواسات، تتہِ چھُ یتھ اکھ ناو شہر الدعا۔ یہِ چھُ دعا منٛگنُک رٮ۪تھ در دربارِ حضرت اللہ۔ ییٚتھس اللہ تعالیٰ ہن سورہ بقرہس اندر ماہ رمضانٕکۍ احکامات تہٕ مسائل کٔرۍ بیان۔ منٛدس کٔر آیت کریمہ بیان رب کائناتن، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔ بیٚیہِ چھِ از میٲنۍ بندٕ مےٚ متعلق پرژھان، بہٕ چھُسکھ قریب، بہٕ چھُسکھ۔ أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ۔ ہتا ناگ لاین والیا، ہتو دعا کرن والیا، ییٚلہِ ژٕ دعا چھُکھ کران، قبول کرن وول چھُے پروردگار۔ رۄبا سٲنۍ منٛگ منٛگ کر قبول۔ رۄبا سون دارٕ پارٕ کر قبول۔ سانہِ وِرٕ گٔمژِ نایہِ دِ تار۔ سانٮ۪ن کبیرہ گۄنہن کر مغفرت۔ سانٮ۪ن صغیرہ گۄنہن کر مغفرت۔ سانٮ۪ن بیمارن کر شفا۔ سانٮ۪ن بیمارن کر رسید۔ پروردگار، قرض دارن ہٕنٛدِس قرضس نکھوت۔ کارٕبارٮ۪ن کر برکت، زمیٖندارن کر برکت، نانگارن کر برکت، طلبہ کرُکھ کامیاب، طالبات کرُکھ کامیاب، أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ فلسطین کِس نارس گُلزار، عالمِ اسلام کِس نارس گُلزار، مےٚ تہٕ حاضریٖنن ہٕنٛدِس نارس گُلزار۔ آمین یا رب العالمین۔ أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ۔ ہتا میانہِ بندہ، ییٚلہِ ژٕ ناد چھُکھ لایان، ییٚلہِ ژٕ اتھ زٕ چھُکھ کھڑا کران، ییٚلہِ ژٕ منٛگ منٛگ چھُکھ کران میانہِ دربار، ژےٚ چھُے پٔزۍ پٲٹھۍ ناد بوزان پروردگار، ناد قبول کران پروردگار۔ مگر سۭتۍ تھاو یاد، فَلْيَسْتَجِيبُوا لِي وَلْيُؤْمِنُوا بِي۔ اکھ گژھی میٛٲنی یوت پس روزٕنۍ، وۄمید روزٕنۍ، بیٚیہِ گژھکھ مے یوت منٛگن وول بنُن۔ یُتھ نہٕ غٲرس لایق ناد، یُتھ نہٕ پیغمبرس لایق ناد، یُتھ نہٕ ؤلیس لایق ناد، یُتھ نہٕ کٲنٛسہِ تہِ صحابیس لایق ناد، یُتھ نہٕ کٲنٛسہِ ؤلیس لایق ناد، یُتھ نہٕ کٲنٛسہِ قبرِ وٲلِس لایق ناد۔ فَلْيَسْتَجِيبُوا لِي، میٛٲنی یوت ٲسی کائناتس اندر پس، مے یوت منٛگکھ دعا، میانے یوت دربار کرکھ زارٕ پار۔ وَلْيُؤْمِنُوا بِي، مے یوت پٮ۪ٹھ آسی ایمان۔ ییٚلہِ کرم قبول، تیٚلہِ کرم پروردگار۔ ییٚلہِ دِیِم تار، تیٚلہِ دِیِم پروردگار۔ ییٚلہِ دِیِم شفا، تیٚلہِ دِیِم پروردگار۔ ییٚلہِ ژٔلرایم غربت، تیٚلہِ ژٔلرایم پروردگار۔ ییٚلہِ کرم یٲری، تیٚلہِ کرم پروردگار۔ ییٚلہِ دِیِم اولاد، تیٚلہِ دِیِم پروردگار۔ ییٚلہِ دِیِم روزگار، تیٚلہِ دِیِم پروردگار۔ ییٚلہِ کرم کامیاب، تیٚلہِ کرم پروردگار۔ فَلْيَسْتَجِيبُوا لِي، مے یوت گژھکھ منگن وول آسُن۔ وَلْيُؤْمِنُوا بِي، مے یوت پٮ۪ٹھ گژھِ آسُن یقین۔ لَعَلَّهُمْ يَرْشُدُونَ، تیٚلہِ تھاو وۄمید، ہدایت یافتن منٛز لیکھی پروردگار، کامیاب لُکن منٛز لیکھی پروردگار، کامران لُکن منٛز لیکھی ذات ذوالجلال حضرت اللہ۔ وۄنۍ ییٚلہِ روزدار چھُکھ، تیٚلہِ چھے بشارت۔ صحیح الجامع کہِ حوالہٕ، حدیث نمبر 3032، انس بن مالک رضی اللہ تعالیٰ عنہ راوی فرماوان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ثَلَاثُ دَعَوَاتٍ لَا تُرَدُّ، ترٛٮ۪ن شخصن ہُنٛد دعا چھُنہٕ رد کران پروردگار۔ کرکھ نہٕ اسہِ تہِ تِمنٕے منٛز شٲمِل، کرکھ نہٕ اسہِ تہِ تِمنٕے منٛز شٲمِل۔ پروردگارا، یہِ أنٛدرٕ نٮ۪برٕ ہیٚرٕ بۄن منٛگنہٕ یی تہِ کٔرۍزِ سورُے قبوٗل۔ آمین یا رب العالمین۔ ثَلَاثُ دَعَوَاتٍ لَا تُرَدُّ، ترٛٮ۪ن شخصن ہُنٛد دعا چھُنہٕ رد کران پروردگار۔ گۄڈٕنیُک گوٚو دَعْوَةُ الْوَالِدِ لِوَلَدِهِ، مٲلِس ماجہِ ہُنٛد دعا اولاد سٕنٛدِس حقس منٛز، مٲلِس ماجہِ ہُنٛد دعا اولاد سٕنٛدِس حقس منٛز۔ ہتہٕ میانہِ مالیا، ہتے میٲنۍ موجہِ، اگر کُنہِ ساتہٕ اولادس غلط گژھِ، فوراً دیٖزٮ۪س نہٕ بد دعا۔ اگر ژوٚلُے بد دعا نیٖرِتھ، چٲنِس دعاہس تہٕ رۄب سٕنٛدِس قبوٗلیتس منٛز چھُے نہٕ کٕہٕنۍ چیٖز ٹھرِ یِوان۔ پتہٕ پچھتایکھ، ییٚلہِ یہِ مُصیٖبتس منٛز گرفتار گژھِ، ییٚلہِ یہِ تاونس منٛز گرفتار گژھِ، پتہٕ پچھتایکھ، مگر تمہِ ساتہٕ آسی نہٕ موقعہٕ واپس نِنُک پنٕنۍ الفاظ۔ اوے کٔرزیو ہٮ۪س، اگر گٔے تہِ کُنہِ ساتہٕ غلطی، اولادس بد دعا دیٖزیوس نہٕ۔ دپان ٲسۍزیوس، گژھ ہدایت کٔرنے پروردگار، گژھ اصلس کُن اننے پروردگار۔ گۄڈنیُک مٲلِس ماجہِ ہُنٛد دعا اولاد سٕنٛدِس حقس اندر۔ دوٚیِم، ودعوة الصائم، ییٚلہِ روزدار چھُ اتھٕ تھوٚد تُلان، ییٚلہِ روزدار چھُ منٛگ منٛگ کران، أمۍ سُنٛد دعا تہِ چھُنہٕ رد کران پروردگار۔ کٔژ گٔے؟ زٕ۔ ودعوة المسافر، بیٚیہِ چھُ مسافر، مسافر تہِ سُنٛد دعا تہِ چھُنہٕ رد کران پروردگار۔ بیٚیہِ طرقہٕ چھِ یِتھ پٲٹھۍ آمُت یہِ حدیث، تُہۍ تھٲیزیو یاد، ابو داؤد، ترمذی، ابن ماجہ، مسند احمد، ابو ہریرہ رضی اللہ تعالیٰ عنہ راوی، ثلاث دعوات مستجابات لا شک فیہن۔ ترٛےٚ دعا یا ترٛٮ۪ن شخصن ہُنٛد دعا، یِم قبوٗلٕے یوت چھِ گژھان، ییٚمہِ کِس قبوٗلیتس منٛز شک چھُنہٕ کینٛہہ۔ تتھ منٛز فرمووُکھ، دعوت المظلوم، گۄڈنیُک گوٚو ییٚلہِ مظلوٗم چھُ پنٕنۍ اتھٕ کھڑا، ییٚلہِ مظلوٗم چھُ دعا کران در دربارِ حضرت اللہ۔ اکھ واقعہ چھُ اتھ متعلق، امام بخاریَن تہِ اوٚنمُت، امام مسلمن تہِ اوٚنمُت، باقٕے محدثین تہِ اوٚنمُت۔ سُہ چھُ عشرۂ مبشرہ منٛز۔ سُہ گوٚو سعد بن ابی وقاص، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ سُہ گوٚو سُہ صحابی ییٚمِس احد کِس موقعس پٮ۪ٹھ رسول اکرم صلی اللہ علیہ وسلم فرموس، ارم، تیٖر لاے یورٕ، تیٖر چلاو یورٕ، فداک ابی و امی، اے سعد تیٖر چلاو، لوٚگ یا میون مول موج بلاے۔ أمِس کُس چھُ وَنان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ جابر بن سمرہ رضی اللہ تعالیٰ عنہ کر بیان۔ بخاری مسلم کہِ حوالہٕ، کوفہٕ کیو کٔر اَکہِ دۄہ شکایت حضرت سعد بن ابی وقاصس متعلق، سٲری پٔرِو رضی اللہ تعالیٰ۔ کوفس منٛز اوس یہِ گورنر، أمۍ سٕنٛز کٔرٕکھ شکایت۔ امیر چھُ امیر المومنین فاروق اعظم رضی اللہ تعالیٰ۔ شکایت کیٛاہ ٲس؟ انہ لا یحسن یصلی۔ سعد بن ابی وقاص چھُے نہٕ اسہِ صحیح نماز پرناوان، أمِس چھے نہٕ نماز تگان پرناوٕنۍ، چھُ نہٕ صحیح نماز پرناوان۔ سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ ییٚلہِ بُلٲیِتھ اوٚنُکھ، فرماس، فارسل الیہ فقال یا ابا اسحاق، ان هؤلاء یزعمون انک لا تحسن تصلی۔ اے سعد، کوفہٕ کیو چھِ شکایت کٔرمٕژ، ژٕ چھِکھ نہٕ تِم رٕتۍ پٲٹھۍ نماز پرناوان، صحیح نماز پرناوان۔ قال ابو اسحاق، اما انا والله فاني كنت اصلي بهم صلاة رسول الله صلى الله عليه وسلم۔ اے امیر المومنین، قسم چھُم رب سُنٛد، بہٕ چھُسکھ سۄے نماز پرناوان یۄس نماز پرنٲو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ دِژٕن مثال، فرمونس مثلاً خۄفتن چھُ، اصلی صلاة العشاء فارکد فی الاولیین و اخف فی الاخرین۔ فرمونکھ، گۄڈنِچ زٕ رکٲژ چھُسکھ بہٕ عشاہس منٛز پرناوان زیچھِ۔ گۄڈنِچ زٕ رکٲژ زیچھِ، ٲخری زٕ رکٲژ ژھۄچہِ، ٲخری زٕ رکٲژ ژھۄچہِ۔ یہِ چھُ مےٚ ہیوٚچھمُت در دربارِ محمد رسول اللہ۔ قال ذاک الظن بک یا ابا اسحاق۔ اے سعد بن ابی وقاص، ٲس أمِس کنیت ابو اسحاق۔ اے ابو اسحاق، اسہِ ٲس یِہے وۄمید ژےٚ نِش، ژٕ نیرکھ نہٕ تمہِ اصوٗلہٕ نٮ۪بر یُس ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ فارسل معه رجلا او رجالا الى الكوفة، الى الكوفة۔ وۄنۍ دِتۍ فاروق اعظمن أمِس سۭتۍ کینٛہہ نفر، یا اکھ نفر یا امہِ کھۄتہٕ زیادٕ۔ دوٚپنس، تَلہ ژٕ پرٛژھ پانے کوفہٕ کٮ۪ن کیٛاہ شکایت چھِ تُہنٛز۔ ظُلم گژھِ نہٕ کٲنٛسہِ سۭتۍ کرُن، ہنگہٕ منگے گژھِ نہٕ کٲنٛسہِ تہمت لگاوٕنۍ، ہنگہٕ منگے گژھِ نہٕ کانٛہہ ذلیل کرُن۔ دعوت المظلوم، مظلوم سُنٛد دعا چھُ قبول کران ذاتِ پاکِ حضرت اللہ۔ یِم وۄنۍ مدینہ پٮ۪ٹھ آیہِ سوزنہٕ نفر کوفہ، گژھ سا پرٛژھِو سارنٕے تتہِ، سعد بن ابی وقاص کیُتھ چھُ؟ أمِس چھا نماز تگان پرناوٕنۍ؟ فسأل عنه أهل الكوفة ولم يدع مسجدا إلا سأل عنه ويثنون معروفا۔ آیہِ یِم نفر، یِمو پرٛژھ لُکن، ساروی مسجد والیو دِژ گوٲہی، یِم چھِ ساروی کھۄتہٕ بہتر، یِم چھِ رٕتۍ پٲٹھۍ نماز پرناوان، اتھ اندر چھنہٕ خٲمی کینٛہہ۔ حتى دخل مسجدا لبني عبس، بنو عبس چہِ أکِس مسجد منٛز ژایہِ یِم۔ فقام رجل منهم يقال له أسامة بن قتادة۔ أکِس مسجد منٛز، بنو عبسٕچ مسجد منٛز گوٚو اکھ شخص کھڑا، تٔمِس ٲسۍ ونان اسامہ بن قتادہ، کنیت ٲس تٔمِس ابو سعدہ، ابو سعدہ۔ یِہوٚے نفر گوٚو کھڑا، دوٚپنکھ، ہے، وۄنۍ آیوٕ تُہۍ، وۄنۍ چھُو تُہۍ ونان رۄب چھُ اتھ کتھِ گواہ۔ ؤنِو، سعد بن ابی وقاص چھا صحیح نماز پرناوان؟ أمِس ما کُنہِ قٕسمٕچ کمزوری؟ وۄنۍ ییٚلہِ تُہۍ آیوٕ، بہٕ ونہو، أمِس چھو ترٛےٚ کمزوری۔ کٔژ کمزوری؟ گۄڈٕنِچ، كان لا يسير بالسرية ولا يقسم بالسوية ولا يعدل في القضية۔ أمِس چھو ترٛےٚ خٲمی۔ گۄڈٕنِچ خٲمی چھو أمِس، یہِ چھُنہٕ پانہٕ گژھان جہادس منٛز شٲمِل، یہِ چھُنہٕ پانہٕ گژھان چھۄکھِ منٛز شٲمِل، یہِ چھُنہٕ پانہٕ گژھان لڑایہِ منٛز شٲمِل۔ نمبر 1۔ نمبر 2، یہِ چھُنہٕ مالِ غنیمت تقسیٖم کران صحیح صورتس اندر۔ گٔے زٕ۔ ترٛیٚیِم، یہِ چھُنہٕ فٲصلس منٛز کران عدل و انصاف۔ یہِ کٔمۍ ووٚن؟ اسامہ بن قتادہ۔ ییٚلہِ سعد بن ابی وقاص چھُ بوزان، دوٚپنس، ہے شخصا، وۄنۍ تہِ کٔرٕتھ ژےٚ مےٚ متعلق یہِ شکایت، وۄنۍ کٔرٕتھ ژےٚ مےٚ متعلق شکایت، مگر اما والله لأدعون بثلاث، وۄنۍ دِمے بہٕ ترٛٮ۪ن چانٮ۪ن اپزٮ۪ن یِمن گوٲہین یورٕ ترٛےٚ دُعا۔ یِم ژےٚ ترٛےٚ اپُز گوٲہی دِژٕتھ، یورٕ دِمے بہٕ ترٛےٚ بد دُعا چٲنِس حقس منٛز۔ گۄڈٕنیُک، امہِ پتہٕ ووٚنُن رۄبس کُن، اللهم إن كان عبدك هذا كاذبا قام رياء وسمعة۔ پروردگارا، ژٕ چھُکھ زانان، ہرگاہ یہِ چون بندٕ اپزیور چھُ، ییٚمۍ مےٚ متعلق یِم ترٛےٚ اپُز گوٲہی دِژ۔ یہِ گوٚو لُکن ہاونہٕ خٲطرٕ کھڑا، یہِ گوٚو پنُن پان بُلند و بالا پیش کرنہٕ خٲطرٕ کھڑا۔ وۄنۍ چھُس بہٕ أمِس متعلق ترٛےٚ بد دُعا دِوان۔ گۄڈٕنیُک بد دُعا، فأطل عمره وأطل فقره وعرضه بالفتنة۔ گۄڈٕنیتھ چھُس یہِ أمِس بد دُعا دِوان، أمِس کٔرۍ زِ زیٖٹھ عمر عطا۔ دوٚیِم، یہِ بنٲوزن ہمیشہِ فقیٖر تہٕ گداگر۔ ترٛیٚیِم، یہِ کٔرزن بُجرس منٛز تہٕ فتنس منٛز مبتلا۔ یہِ کٔرزن بُجرس منٛز تہٕ فتنس منٛز مبتلا۔ اللہ اکبر۔ ترٛےٚ دُعا دِتِس۔ رِوایتن اندر آمُت، تیٖژ دِژٕس عمر پروردگارن، أچھر والہٕ وٲتۍ بُتھِس پٮ۪ٹھ۔ أچھر والہٕ وٲتۍ۔ اتھ عمرِ منٛز تہِ اوس کشکول ہٮ۪تھ نیران، بانہٕ ہٮ۪تھ نیران، ترٛٲیِو کینٛژھا فی سبیل اللہ۔ تیٖژ دِژٕس عمر پروردگارن۔ کشکول ہٮ۪تھ اوس نیران، بیچھن بانہٕ ہٮ۪تھ اوس نیران۔ ترٛیٚیِم، اتھ عمرِ منٛز تہِ اوس لڑکین مستوراتن چھیڑ خانی کران۔ لُکھ ٲسِس ونان، شیخ کبیر مفتون، ژٕ چھُکھ قبرِ تام ووتمُت، ژٕ چھُکھ فتنس منٛز وُنہِ، ژےٚ کیٛاہ رووُے؟ ژٕ چھُکھ یتھ عمرِ منٛز تہِ مستوراتن سۭتۍ چھیڑ خانی کران۔ دوٚپنکھ، أصابتني دعوة، أصابتني دعوة سعد، أصابتني دعوة سعد۔ ہتا بہٕ نہ چھُس یہِ پانہٕ کران۔ تس کوٹھس لوٚگوُ بد دُعا کٔمۍ سُنٛد؟ تس کوٹھس چھُ بد دُعا دیُتمُت سعد بن ابی وقاص رضی اللہ تعالیٰ۔ فرموکھ، ہے، دعوة المظلوم، مظلوم سُنٛد بد دُعا چھُ فوراً قبول کران ذاتِ پاکِ حضرت اللہ۔ ودعوة المسافر، مسافر سُنٛد دُعا تہِ چھُ قبول کران پروردگار۔ ودعوة الصائم، أمِس روزدار سُنٛد دُعا تہِ چھُ قبول کران ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ مگر کر؟ والصائم حين يفطر۔ اے روزدارا، ییٚلہِ افطارس 10 منٹ آسن روزان، 15 منٹ آسن روزان، 20 منٹ آسن روزان، رویہِ قبلہٕ ٲسۍ زِ پھیران، تشہد کِس صورتس اندر ٲسۍ زِ بیہوان، اتے ٲسۍ زِ پنٕنۍ اتھٕ کھڑا کران۔ کتھ صورتس اندر تہٕ کتھ کردارس اندر؟ ادعوا الله وأنتم موقنون بالإجابة۔ ربس ٲسۍ زِ دعا کران ییٚمہِ نیت، میٲنۍ دعا کرِ ضروٗر قبوٗل ذاتِ پاکہِ حضرت اللہ۔ یہِ ٲسۍزیو نہٕ ونان، ما حض موٚنٛگمس، خۄش چھُس کٔرتن قبوٗل یا انا للہ و انا الیہ۔ فرمووُکھ، ربس ٲسۍزیو نہٕ دعا منٛگان یِتھ پٲٹھۍ، اللہم اغفر لی ان شئت، اللہم ارحمنی ان شئت۔ ربا، مےٚ کر مغفرت اگر یژھکھ، ربا، مےٚ کر رحم اگر یژھکھ۔ ربس ٲسۍزیو دعا کران، پروردگارا، مےٚ کر ضروٗر پننِس مغفرتس اندر جاے، مےٚ کر ضروٗر پننِس رحمتس اندر جاے، مےٚ کر ضروٗر پننِس برکتس اندر جاے۔ ادعوا اللہ وانتم موقنون بالاجابہ۔ ربس ٲسۍزیو دعا منٛگان، نیت ٲسۍزیو تھاوان، ضروٗر کر میون دعا قبوٗل ذاتِ پاکہِ حضرت اللہ۔ واعلموا ان اللہ لا یستجیب دعاء من قلب غافل لاہ۔ ییٚلہِ دعا ٲسِو منٛگان، سٲری مغز ٲسۍزیو تھاوان دعاہس کُنُے۔ یہِ ٲسۍزیو نہٕ اتھٕ تھوٚد تُلان، یُکُن تہِ وٕچھان، یُکُن تہِ وٕچھان، ہُکُن تہِ وٕچھان۔ نہ، ییٚلہِ دعا ٲسِو منٛگان، سٲرٕے کنسنٹریشن تہٕ سورُے توجہ گژھِ تھاوُن أتھۍ دعاہس کُن۔ بڑٕ عٲجزی تہٕ انکسٲری سان گژھِ دعا منٛگُن در دربارِ حضرت اللہ۔ کِتھ پٲٹھۍ گژھِ دعا منٛگُن؟ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، بہتر چھُ باوضو گژھِ آسُن مسلمان، بہتر چھُ زٕ رکٲژ نماز گژھِ پرُن مسلمان، ییٚلہِ دعا چھُ قبوٗل کرناوُن۔ وضو کوٚر، زٕ رکٲژ نماز کرِ ادا، یِتھ پٲٹھۍ تشہدس چھُ بیٚہوان مسلمان، بہتر گوٚو تشہد کِس صورتس اندر بِہُن، بہتر گوٚو رویہِ قبول بِہُن، امہِ پتہٕ پنٕنۍ اتھٕ کرٕنۍ کھڑا، اتھٕ کرٕنۍ کھڑا، امہِ پتہٕ گۄڈٕنیتھ اسمِ اعظم پرُن۔ کیٛاہ پرُن؟ اسمِ اعظم۔ اسمِ اعظم چھُ ژور، بہٕ ونہٕ تۄہہِ سہل یُس چھُ۔ امہِ پتہٕ گۄڈٕنیتھ رۄب سٕنٛدۍ کرٕنۍ تعریٖف، وَإِلَٰهُكُمْ إِلَٰهٌ وَاحِدٌ لَا إِلَٰهَ إِلَّا هُوَ الرَّحْمَٰنُ الرَّحِيمُ۔ ماجہِ تہِ تھاوٮ۪ن یاد، کورِ تہِ تھاوَن یاد، بُزرگ تہِ تھاوَن یاد، جوان تہِ تھاوَن یاد۔ کیٛازِ؟ ماہِ رمضانس ییٚتھس رب العالمینن ماہِ رمضانٕکۍ احکامات کٔرۍ بیان، تٔتھی کوٚرُن دُہٕچ آیت تہِ بیان۔ امیُک مطلب گوٚو، یتھ رٮ۪تس منٛگزیو زیادٕ در دربارِ حضرت اللہ، یُتھ نہٕ تُہۍ تِمن منٛز بٔنِو، انہ من لم یسأل اللہ یغضب علیہ، انہ من لم یسأل اللہ یغضب علیہ۔ رب العالمین چھُ سُہ رب یُس نہٕ تٔمِس منٛگہِ، تٔمِس چھُ گژھان غضبناک۔ یُتھ نہٕ دَپٮ۪کھ، مےٚ کیٛاہ منٛگنٕچ ضروٗرت؟ بہٕ چھُس طاقتہٕ وول، بہٕ چھُس رۄپیہِ وول، بہٕ چھُس آسوٗدٕ حال، بہٕ چھُس صحت مند۔ صحت مند ٲسِتھ تہِ روٗزِ عٲجزی اندر، دولت مند ٲسِتھ تہِ روٗزِ عٲجزی اندر۔ کیٛازِ بعضے چھِ اللہ تعالیٰ ہس ییٚلہِ کانٛہہ چھُ مٔشراوان، پتہٕ چھُ رۄب تتھ آزمٲیشہِ منٛز تہٕ عذابس منٛز تراوان۔ پتہٕ چھِ بٮ۪مارس، بہٕ اوسُس أکِس علاقس اندر، پتہٕ چھِ اکھ صاحب مےٚ سۭتۍ سوارِ پٮ۪ٹھ سوار گژھان، دپان، "مولوی صٲب، دُعا کٔرۍزِ، وٕنیُک تام لٔگۍ ابا جانس 62 لچھ رۄپیہِ، مگر وٕنہِ چھُنہٕ بٮ۪مارِ شفا میلان۔" یُتھ نہٕ دولتس پٮ۪ٹھ غروٗر آسہِ، یُتھ نہٕ صحتس پٮ۪ٹھ غروٗر، صحت مند ٲسِتھ، دولت مند ٲسِتھ، خۄشحال ٲسِتھ ٲسۍ بار بار منٛگ منٛگ کران۔ ییٚلہِ کانٛہہ مُصیٖبتس منٛز آسہِ ہن وٕچھان، یورٕ چھے پتہ کیٛاہ ہیٚچھنوہٮ۪کھ دُعا؟ الحمد للہ الذی عافانی مما ابتلاک وفضلنی ممن کثیرا علی من خلقنا تفضیلا۔ اللہ اکبر۔ ییٚلہِ کانٛہہ مُصیٖبتس منٛز آسہِ ہن وٕچھان، گیلان ٲسۍزٮ۪س نہٕ، دکہٕ ٲسۍزٮ۪س نہٕ دِوان، دپان ٲسۍزٮ۪س، "رۄبا، شُکر بنن چٲنِس ذاتس کُن، ییٚمِس چھُ کھۄرس تکلیٖف، میون کھۄر چھُ محفوٗظ، ییٚمِس چھُ نرِ تکلیٖف، میٲنۍ نٔر چھِ محفوٗظ، ییٚمِس چھُ میادس تکلیٖف، میون میادٕ چھُ صحیح، ییٚمِس چھُ جسمس تکلیٖف، میون جسم چھُ صحیح۔ مےٚ دِژٕتھ فضیلت تِمن سارنٕے مخلوٗقاتن منٛز یِم دُنیاہس منٛز پٲدٕ کٔرِتھ۔" عٲجزی تہٕ انکسٲری سان تُلزِ اتھٕ تھوٚد، گۄڈٕ کٔرزِ اسمِ اعظم پیش، وَإِلَٰهُكُمْ إِلَٰهٌ وَاحِدٌ لَا إِلَٰهَ إِلَّا هُوَ الرَّحْمَٰنُ الرَّحِيمُ۔ امہِ پتہٕ پٔرزِ درودِ ابراہیم، امہِ پتہٕ مٔنٛگۍ زِ پنٕنۍ حاجات، امہِ پتہٕ مٔنٛگۍ زِ بیٚیہِ درود ابراہیم لاسٹس، تمہِ پتہٕ کری انشاءاللہ چٲنۍ تہٕ میٲنۍ دعا قبول۔ ذاتِ پاکہِ حضرت اللہ جل شانہ کٔرِن چٲنۍ تہٕ میٲنۍ دعا از قبول پروردگار۔ وآخر دعوانا أن الحمد لله رب العالمين.